حضرت زہرا کے زیارت قبول۔ بولے بابا جی، بولے تک صلوات۔ دست و پا بے پایہِ واتو نا کُن وٲتۍ نہٕ کٕہٕنۍ۔ حضرت زہرا کٔرِو زیارت قبول۔ جناب زہرا کٔرِو یہِ پَرُن قبول۔ ییٖژاہ دست و پا بے پایہِ واتو نا کُن وٲتۍ نہٕ کٕہٕنۍ۔ ہتہِ پایہِ ؤسِتھ گٔے۔ ہتہِ پایہِ ؤسِتھ گٔے۔ محبو ہتہِ پایہِ ؤسِتھ گٔے۔ ہتہِ پایہِ ؤسِتھ گٔے۔ اَمہِ کِس تھزرس آیہِ نظرِ اکھ نٔو۔ حاجت مندن ہٕنٛدۍ حاجات روا، بیمارن بخشِن شفا۔ ییٚلہِ نہٕ ژٕ وَنو اَکہِ لَٹہِ ہتہِ پایہِ ؤسِتھ گٔے۔ اَمہِ کِس تھزرس پایہِ نظرِ اکھ نٔو۔ حضرت زہرا کٔرنو زیارت قبول، جناب زہرا کٔرنو یہِ پَرُن قبول۔ دس بہٕ دعا بارگاہِ رب الجلیلس کُن۔ پروردگار کوٗتاہ تھوٚد، کوٗتاہ وسیع چھُ یہِ حمدُک پوٚو، یہِ ثناہُک پوٚو، یہِ چانٮ۪ن تعریٖفن ہُنٛد پوٚو، یہِ چانہِ جاہ و حشمُک پوٚو۔ دُنیاہس منٛز یِوُنُے پرٛژھُن ہیوٚتنس، دپیوم وقتس چانہِ ہے۔ مگر موازن کوٚرُم، ییٚلہِ عذر اوسُم، بُجر آو۔ مےٚ دوٚپ، بہٕ وٕچھٕ، بہٕ کوٗتاہ نزدیٖک چھُس خالقس کھوٚتمُت۔ اَتہِ وٕچھُم، ییٚلہِ موازن کوٚرُم، مےٚ وٕچھ دُنیاہس منٛز قدم تُلمُت چانہِ خٲطرٕ، مگر وُنہِ نہٕ مےٚ اکھ پوٚو تہِ سرے گوٚمُت۔ اکھ پوٚو نہٕ سرے گوٚمُت۔ کیازِ؟ ییٚلہِ مےٚ پرٛژھُن ہیوٚتنس، اَتہِ باسیٚم نفتٕکۍ بوے تیٖتیٛاہ، مےٚ خالق سٕنٛز وَتھ أتتھٕے ترٛوومُت، بہٕ لوٚگمُت نفتٕچہِ ہیٚرِ۔ تَوَے چھُ یہِ دُعا کران پروردگارِ عالمس، پروردگار، دُنیا یہِ نفتٕچہِ ہیٚرِ کھسنہٕ سۭتۍ مےٚ چھُ چون سورُے مٔشروومُت، مےٚ چھُ وعدَے مٔشروومُت، مےٚ چھِ چٲنۍ وَتھٕے مٔشِتھ گٔمٕژ۔ وۄنۍ چھُ آلو کران أمۍ سٕے رب الجلیلس کُن، کیازِ اُمید چھَس پروردگار سٕنٛز۔ سُے حض چھُ ساروی کھۄتہٕ رحیٖم، اگر کانٛہہ عالمس منٛز چھُ، سُہ چھُ پروردگارِ عالمس۔ حضرت زہرا کٔرنو یہِ زیارت قبول، جناب زہرا کٔرنو یہِ نذرِ عقیدت قبول، بیمارن بخشن شفا۔ محمد بلند پرو اکھ صلوات۔ اتھ ہیٚرِ کھسنہٕ خٲطرٕ اکھ صلوات۔ صلوات کٔرِو۔ اللهم صل على محمد۔ یتھ مجلس منٛز چھِ بیمار واریاہو، بیمارو چھُ التماس کوٚرمُت، توقع ہے دِوان سُہ دُعا۔ تِہنٛدِ شفایابی خٲطرٕ، حاجت مندن ہٕنٛدۍ حاجات روٲیی خٲطرٕ پرو گۄڈٕ بابا جی بُلند اکھ صلوات۔ اللهم صل على محمد۔ توے مولای کائنات علی مرتضیٰ علیہ السلام فرماوان، اتھ ہیرِ کھسنہٕ خٲطرٕ یُس ابتدا چھُ، سُہ چھُ کیٛاہ؟ من عرف نفسه فقد عرف ربه۔ اگر خالق سٕنٛدِ ہیرِ کھسُن چھُ نا، تیٚلہِ چھُو تۄہہِ پنُن نفس پرزناوُن۔ ییٚلہِ نفسٕچ ذِکِر وٲژ، عام علماء ونان ترٛےٚ قٕسم چھِ نفسس، چاہے نفسِ لوامہ چھا، نفسِ امارہ چھا یا نفسِ مطمئنہ۔ کُس نفس چھُ غرض چھُنہٕ اتھ سۭتۍ کینٛہہ، مگر دپان اگر خالقس نزدیٖک گژھُن چھُے، ژےٚ چھُے گۄڈٕ پنُن نفس پرزناوُن، تیٚلہِ چھُ خالقس ٹوٹھ۔ کیٛازِ؟ سورہ بقرہس منٛز پروردگار کریم ارشاد فرماوان، ان اللہ اشترى من الناس۔ یِم ہر وقتس پٮ۪ٹھ، ہر ساعتس منٛز، ہر دمس پٮ۪ٹھ پنُن نفس کٕنان چھُ، سُہ ہا تۄہے منٛز اکھ۔ ییٚلہِ رسول عربیَس پرٛژھُکھ، یُس ہر وِزِ پنُن نفس خالق سٕنٛزِ مرضی پٮ۪ٹھ کٕنان چھُ، آگاہ سُہ کُس؟ دوٚپنکھ، سُہ چھُ جناب علی۔ حضرت زہرا کٔرنو زیارت قبول۔ توے چھُ ذاکر ونان کیٛاہ؟ پھیروم بساط دیبایانس خانہ بخانہ فرزین، مے فکرِ ہُنٛد ووتُس حمد پٮ۪ٹھ نعتس پاے بپاے، نعت پٮ۪ٹھ شاہ سٕنٛدِس مدحس پاے بپاے۔ سُلَمہِ سلام ویلے وُچھُم دپان ییٚلہِ مےٚ اتھ ہیٚرِ ہیوٚتنس کھسُن، اتہِ کیٛاہ باسیو؟ پروردگارس نزدیٖک گژھنہٕ خٲطرٕ گژھِ گۄڈٕ دامن یُن رٹنہٕ جناب رحمت للعالمین سُنٛد۔ مگر رحمت للعالمینس تام واتنہٕ خٲطرٕ یۄس ہیر خالقن تھٲو، توے فرمایو رسول عربی صلی اللہ علیہ وآلہ وسلم، واریاہو دپیو، أسۍ ہا ترٛاوون امامت أتھی، سیوٚدُے رٹون رحمت لل۔ ییٚلہِ تٔمِس نِش گوٚو، آگاہ، اَسہِ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، ژٕ وَن ژےٚ کیٛاہ چھُے ضوٚرَتھ؟ ژٕ وَن ژےٚ کیٛاہ چھُے ضوٚرَتھ، أسۍ کَرو تہِ عرض، باقٕے ترٛاو أکِس طرفَس۔ دوٚپنَکھ، مےٚ چھُ ضوٚرَتھ کیٛاہ؟ الا المودۃ فی القربی۔ اگر مےٚ تام یِیہِ چھُو، تَتھ کیٛاہ چھو ضوٚرَتھ؟ ولایتٕچ ہیر۔ اگر ولایتٕچ ہیر ترٛٲیِو، تیٚلہِ ہیٚکِو تُہۍ دُنیاہَس منٛزٕے نہٕ کینٛہہ، بلکہِ ٲخرتَس منٛز تہِ ہلاک۔ اگر نزدیٖک چھُو نا یُن مےٚ، اگر نزدیٖک چھُو یُن پروردگارِ عالمس، تیٚلہِ چھُو تۄہہِ اَتھ ہیرِ لٲزمی کھسُن، یۄس تانۍ مےٚ تانۍ واتنایو، سۄ چھو ہیر کَمِچ؟ ولایتِ علی۔ صل على حضرت زہرا کٔرنو زیارت قبول۔ ہے، اگر نزدیٖک گژھُن، تیٚلہِ چھو ولایتٕچ ہیر رٹٕنۍ۔ توے چھُ ذٲکِر ونان، سُلمِ اسلام، اسلامٕچ ہیر یۄس مےٚ وٕچھ، سۄ وٕچھ مےٚ ولایتِ علی۔ أتھۍ ہیرِ حفاظت کرنہٕ خٲطرٕ، أتھۍ ولایتس حفاظت کرنہٕ خٲطرٕ کیٛاہ پیوٚو وٕچھُن حضرت زہراہس ضربِ پالُن۔ ییٚلہِ ووٚننس، یا زہرا، ژٕ کیٛازِ درٛایکھ دروازس پٮ۪ٹھ؟ ژٕ کیٛازِ درٛایکھ؟ ہے، حد ضروٗرت اوسُے کینٛہہ، ژٕ کیٛازِ درٛایکھ؟ دوٚپنکھ، نہ، حاجتن نہٕ، بلکہِ دفاعِ ولایت۔ مےٚ ٲس پَے یِم کیٛاہ کرن علی مرتضیٰ سۭتۍ۔ توے اگر پگاہ ونن، اگر مےٚ پنُن باب پرٛژھِ، یا زہرا، ژےٚ کٔرتھ حفاظت پننِس ولایتس؟ تٔمِس بے شک آگاہ پتہٕ درٛاے ژےٚ گۄڈٕ دروازس پٮ۪ٹھ۔ بابا، مےٚ پیٚیہِ نہٕ دروازس پٮ۪ٹھ نیرنُے یوت کینٛہہ۔ تیٚلہِ بابا، مےٚ پیٚیہِ ضربِ پہلو تہِ وٕچھُن۔ بابا، پہلوٕے یوت نہٕ کینٛہہ، بلکہِ مےٚ پیٚیہِ حضرت محسن سٕنٛز شہادت تہِ وٕچھِنۍ۔ توے اگر گۄڈٕنیُک دفاع کران چھُنہ ولایتس تٔمِس، سُہ چھُ کران جناب فاطمہ زہرا۔ رسول عربیَن ونیو دُنیاہس منٛزٕے، ہے، اگر ولایت کٲنٛسہِ پرزنٲو، یا پرزنٲو پروردگارِ عالمن، نتہٕ پرزنٲو مےٚ، یعنی جناب رسول۔ توے یِہوٚے ولایت برونٛہہ پکناونہٕ خٲطرٕ درٛایہِ وِزِ وِزِ جناب فاطمہ۔ خدایا شفیع مے مشکل کشا، حقیقتٕچ معرفت کر اَسہِ عطا۔ آمین۔ ولایتٕچ معرفت کر عطا۔ آمین۔ شانِ محمد و آلِ محمد اکھ صلوات۔ حضرت زہرا سلام اللہ علیہا صلوات۔ اللهم صل على محمد۔ کرہا ترقی تہنٛدِس علو ونس۔ گوٚو ہرِ وصفہٕ سۭتۍ بٔرِتھ ٲسِم سیٖنٕکۍ خلیل۔ رعایتِ مدارج ادب چھُ اَمی جایہِ۔ نتہٕ نِمہٕ بہٕ رانہٕ پیٚٹھۍ بیوٲے کھٔسِتھ بوے وانہٕ۔ دپان بہٕ ونہٕ یِہوٚے ولایت، مگر کتنس ییٚتنس حقٕچ کتھ یی وننہٕ، سُہ حقٕچ کتھ کتھ جایہِ یِوان وننہٕ، یتھ ووٚنُکھ منبرِ رسول۔ دپان اتھ پٮ۪ٹھ کھسہٕ ہا، کیٛاہ ونہٕ ہا؟ وٕچھُم معراج نبوت، وٕچھُم حضرتس پتہٕ تیُتھ۔ اگر مےٚ دُنیاہَس منٛز کٲنٛسہِ ہُنٛد رُتبہٕ لوٚب، سُہ لوٚبُم رُتبہٕ کَتھ؟ ولایت علی۔ دَپان، یہِ گوٚو ظٲہِر۔ اگر اوٚتَتھ تام ژادرِ تَلٕے آسہِ ہا، مگر یہِ ہا کوٚر رسول عربیَن ظٲہِر نٮ۪برٕ کَنہِ تہِ۔ کَر؟ ییٚلہِ ژھُن کعبس منٛز، ییٚلہِ ژھُن کعبس منٛز بُت والٕنۍ سرور۔ ییٚلہِ کعبس منٛز ژھُن تاجدارِ کائناتن، ییٚلہِ رسول عربی صلی اللہ علیہ وآلہ وسلمن ژھُن جناب علی مرتضیٰ یِم بُت والنہٕ خٲطرٕ، ییٚلہِ ژھُن کعبس منٛز، ییٚلہِ ژھُن ہیٚکِو حظ ؤنِو؟ پٔرِو تیٚلہِ بابا جان اکھ صلوات۔ بُٹلہٕ گامٕکۍ پَران اَمہِ کھۄتہٕ بَڑِ پَہَن۔ پٔرِو بیٛاکھ صلوات۔ بُت ٲسۍ ہیرتھ ہیران، تَتہِ ٲس نہٕ۔ أتھۍ پٮ۪ٹھ قدم تھاوِ ہے تَے سو۔ روٗدُس زیٖنہٕ کنہِ پانہٕ زیٖنت دُسرا رسول۔ ییٚلہِ ژاو خانہ کعبس منٛز، تاجدارِ کائنات مولا ژھُنُن سۭتۍ، وۄنۍ چھُ بُت والٕنۍ۔ پروردگارِ عالمن چھُ امر سوٗزمُت، ما والُکھ حض یِم بُت، پۄتلے چھی والٕنۍ۔ لۄکٕٹۍ لۄکٕٹۍ پۄتل وٲلۍ، سورہ بنی اسرائیلس منٛز لیکھان، 360 پۄتل حض۔ یِم لۄکٕٹۍ پۄتل وٲلۍ، اتہِ چھُ یِہُنٛد سردار، أمِس ہبل ونان چھِ۔ ہبل پر زمین اننہٕ خٲطرٕ گژھِ ہا ہیر آسٕنۍ، مگر ہیرٕے نہٕ۔ آلو کوٚر شیرِ خۄدایس، یا علی، ہیر چھنا ضوٚرتھ؟ یہِ والنہٕ خٲطرٕ ہیر ضوٚرتھ چھُ۔ دوٚپنس، آغا، تھٲیِو میانٮ۪ن دوشن پٮ۪ٹھ۔ دوٚپنس، یا علی، نہ، ژٕ نہ ہٮ۪ککھ نہٕ نبوتُک بار تُلِتھ کینٛہہ۔ ولہٕ بہٕ چھُس نبی خۄدا، نبی چھُ ہٮ۪کان امامتُک بار تہِ تُلِتھ۔ کیٛازِ واریاہن نبیَن چھُ امام سُنٛد تہِ لقب پیومُت۔ ہے وَنان، بہٕ ہٮ۪کہٕ تُلِتھ امامتُک بار تہِ۔ یا علی، یُتھُے نہٕ بلکہِ احترام چھُ، قرآنس گژھِ آسٕنۍ تلہٕ رِحل۔ قرآن۔ صادق ٲسۍتن، قرآنِ صامت ٲسۍتن، کانٛہہ تہِ قرآن ٲسۍتن، اَمِچ زیٖنت چھِ، اَمِچ شجاعت چھِ، اَمیُک احترام چھِ، اَتھ گژھِ رِحل آسٕنۍ۔ صامت آسہِ، یِژھ رِحل لاگہس دِتھ، مگر ییٚلہِ ناطق آسہِ، اَتھ سجہِ اَکی رِحل، سۄ گٔے رِحلِ رسالت جناب محمد۔ ییٚلہِ دوشِ رسالتس پٮ۪ٹھ کھوٚت قرآنِ ناطق، وٕچھن والیو وُچھ، دوٚپُکھ، علی بر دوشِ احمد چشمِ بتو، عیاں شد معنیٰ نور علیٰ۔ یِمو دَپیو، أسۍ کَرو حصہٕ اَتھ نوٗرس۔ ہیٚرِ چھُ رسالتُک نوٗر، ہیٚرِ چھُ امامتُک نوٗر، بۄنہٕ چھُ رسالتُک نوٗر۔ وَلہ یہِ کَرو ژھٮ۪ن۔ مگر یِمو کیٛاہ وُچھ؟ یِمن گوٚو نوٗر نظرِ پاین ہُنٛد رسوٗلِ خۄداے سُنٛد۔ سرُک نوٗر گوٚکھ نظرِ جناب علی۔ جناب زہرا کرنو یہِ زیارت قبوٗل۔ حضرت زہرا کرنو یہِ پرُن قبوٗل۔ بس کہِ أمِس تُہنٛدِس خدمتس منٛز ذاکر چھِ بیٚہان، حضرت زہرا کرِ سٲنۍ زیارت قبوٗل۔ بیمارن ہٕنٛدِ شفایہِ خٲطرٕ برابر بآوازِ بلند اکھ صلوات۔ ؤلِو، أسۍ چھِ کُنہِ بقا خٲطرٕ درٛامٕتۍ۔ یور وٲتمٕتۍ یَتھ مجلِس منٛز، جناب زہرا کرِ سٲنۍ زیارت قبوٗل۔ یِتھَے کٔنۍ زٲیِر ییٚلہِ زیارتس گٔیو، امام حسین سٕنٛدِس روضس منٛز اوس روزان، گاہے رٲژ منٛز وۄتھان، گاہے سحرس وۄتھان۔ عالمس انہِ گٹہِ باسان، مگر ییٚلہِ امام حسین نہِ قبرِ پٮ۪ٹھ نظر آسٮ۪س نا پٮ۪وان، اتہِ اوسُس نوٗر تران۔ ؤلِو، آز کِس وفاتس چھِ آمٕتۍ أسۍ، امامس چھِ آمٕتۍ أسۍ لٮ۪لہٕ وانہ کرنہِ۔ مگر سُہ تہِ آسہِ نظرا تراوان اتھ کربلا۔ سُہ تہِ آسہِ پننِس جدس، سُہ تہِ آسہِ امام حسینس لٮ۪لہٕ وانہ کران۔ ؤلِو، أسۍ تہِ کران یہِ مثلِ قبر امام حسین۔ جناب زہرا کرنو یہِ زیارت قبوٗل۔ عزادارو، ییٚلہِ وٕچھان چھُ نوٗر تاوان کۭتِس کالس، یہ وُچھُم 11 رٮ۪تن، 12مہِ رٮ۪تہٕ محرمس منٛز گٔے نا پیدا۔ ادٕ پرٛژھُم مُتوٲلِس حقیٖقت ونتم۔ اَمے چاہے کے کتھا۔ نوٗر گوٚو نا پیدا۔ وۄنۍ چھُنہٕ أمِس نوٗرٕے اَتھِ یِوان۔ ہے، تیٚلہِ وَنو رَژھ رَژھ۔ ادٕ پرٛژھُم مُتوٲلِس ونتم۔ اَمے چاہے کے کتھا۔ ییٚلہِ مےٚ تٔگِر گوٚو، ییٚلہِ مےٚ رَگَس تٔگِر گوٚو، وۄنۍ ٲسِو، وۄنۍ ٲسِو۔ اے، یَتھ مجلِس منٛز چھِنہ زٲیِر، خۄدایا، شفیع شی مظلوٗمِ کربلا۔ پرٛٮ۪تھ أکِس کر زیارتِ کربلا نصیٖب۔ یقیٖن اکھ اکھ زٲیِر تُلہِ نَرِ۔ یِمو وُچھمُت آسہِ نا کربلا۔ ؤلِو اکھ اکھ تُلہِ نَرِ۔ اَدٕ پرٛژھُم۔ مےٚ چاہا کے کتھا۔ اے مُتوٲلۍ، مےٚ وَن تہِ، یہِ نوٗر کوٚت گوٚو؟ نوٗر کیٛازِ چھُنہٕ اَتہِ یِوان؟ ییٚلہِ مےٚ بوٗز أمِس، ییٚلہِ مُتوٲلۍ بوٗز، أمۍ کیٛاہ کوٚر؟ مےٚ وَنیٛا کاکا فقیٖر؟ رَس رَس تُلہِ نہٕ۔ یہِ بوٗزِتھ مُتوٲلۍ ہیٚرِ بۄن جامن پھیران یاسین عالیہ۔ نوحۂ فریاد دِوان ماتم سرائے۔ گژھِ پرٛتھ۔ وٕنکیٚس آسن نا یتھ ماتم سرایہِ منٛز آمٕتۍ۔ وٕنکیٚس آسہِ نا امام حسین تاجدار۔ وٕنکیٚس آسہِ نا وقتُک امام تاجدار۔ یتھ ماتم سرایہِ منٛز آسہِ آمُت۔ مےٚ وَنیٛاہ اَکہِ لَٹہِ کاکا، یتھ مجلِس منٛز چھِ سٲیِل، یِمو یہِ کربلا وُچھمُت آسہِ، ییٚتنَس ووتمُت آسہِ وٕنکیٚس جناب زینبِ کبریٰ۔ ؤلِو اکھ اکھ تُلِتھ نَرِ، تیٚلہِ کرو جناب زینبس سۭتۍ۔ کورِ ہٮ۪تھ آز بٲے دِوان ترٛایہِ بیٚنہِ۔ جناب زینب آسہِ ہا بٲے دِوان ترٛاوٕنۍ۔ خدایا شفیع چھے جناب زینب۔ پرٛٮ۪تھ أکِس کر شامٕچ زیارت نصیب۔ ہے بہٕ اگر أکِس أکِس آلو، ہے یِمو شام وُچھمُت آسہِ نا، وٕنکیٚس تہِ آسہِ اَتھ شامَس لیلہٕ کران، وٕنکیٚس تہِ آسہِ جناب زینب لیلہٕ کران، وٕنکیٚس تہِ آسہِ مظلوٗمِ کربلا لیلہٕ کران۔ اکھ اکھ تُلہِ نَرِ بیٚنہِ۔ ہے، بوجہِ صٲب، ہے، ہے۔ زینب آمد چھِ، بوے، بوے۔